أزچہِ شبٕچ نٮ۪ماز، آز چھِ شامس سٔتِم شب۔ سٔتمِس شبس منٛز چھِ آمژٕ ژور رکعت نٮ۪مازٕ، یتھ منٛز سورہ حمد اکہِ لٹہِ، بیٚیہِ سورۃ القدر، انا انزلناہ فی لیلۃ القدر، 13 لٹہِ پرُن، یعنی سورہ حمد اکہِ لٹہِ، 13 لٹہِ سورۃ القدر پرُن۔ یِتھے پٲٹھۍ چھِ یِم ژور رکعت پرنہِ۔ اما ثواب، دپان یُس انسان أزکہِ دۄہ روزدر روزِ، بیٚیہِ أزکہِ دۄہُک دعا پرِ، فرماوان أمِس ہسا دارالسلام، یہِ چھِ اکھ بہشتس منٛز اکھ جاے اکھ، دپان اتھ منٛز ہسا چھُس اللہ تعالیٰ کران اکھ شہر عطا۔ یوٗتاہ بوٚڑ شہر چھُس کران، یتھ شہرس منٛز 1 لچھ گرٕ چھُس کران عطا۔ اتھ أکِس گرس منٛز چھُس کران ہر أکِس گرس منٛز 1 1 لچھ کمرٕ عطا، اور ہر کمرس منٛز چھُس کران سۄنہٕ سُنٛد تخت عطا، اور ہر تختس پٮ۪ٹھ چھُس کران ساس ساس زر عطا۔ بیٚیہِ چھُس ہر تختس پٮ۪ٹھ حور العین تھاوان۔ بیٚیہِ چھُس یِم حور العین، أسۍ چھِ اکھ مثال کرٕ بہٕ ییٚتٮ۪ن بیان، أسۍ چھِ مہرِنہِ بناوان۔ یہِ چھِ اتٮ۪ن اکھ تشبیہ آمٕژ کرنہٕ، تھوڑا دِمہٕ اتھ وضاحت۔ أسۍ چھِ مہرِنہِ ییٚمہِ ساتہٕ أسۍ پلو چھِ لاگان، أمِس چھِ أسۍ ویڈنگ دار پلو لاگان، ویڈنگ دار پلو لاگان۔ أمِس چھِ أسۍ لاگان یا لہنگا یا لاگان فراک یزار، پتہٕ چھِ أمِس لاگان ویڈنگ دار أسۍ ڈُپٹہٕ وغیرہ۔ دپان یِم کِتھ پٲٹھۍ ہٮ۪کن یہِ ڈُپٹہٕ تُلِتھ؟ یہِ آسہِ یوٗتاہ گوٚب، یعنی یوٗتاہ آسہِ اتھ 30,000 ہزار آسہِ اتھ لٲگِتھ دُر، 30,000 ہزار آسہِ اتھ لٲگِتھ یاقوٗت، یِم کِتھ پٲٹھۍ تُلن؟ دپان أکِس أکِس ڈُپٹس آسہِ تُلان 1 1000 کنیز آسہِ أکِس أکِس ڈُپٹس تُلان أمِس حور عین ہٕنٛز سۭتۍ۔ یۄس حور العین تختس پٮ۪ٹھ اللہ تعالیٰ عطا کرِ، أمِس آسہِ یوٗتاہ بوٚڑ ڈُپٹہٕ، 30,000 حور آسن أمۍ سُنٛد یہِ ڈُپٹہٕ یوتن تُلان۔ یُس انسان أزکِس دۄہس منٛز روزدر روزِ، یُس أزکِس دۄہس منٛز کیٛاہ کرِ، یہِ دعا پرِ، یُس دعا ڈیلی ماہ مبارک رمضانُک آمُت چھُ۔ و اما ثواب، یُس یہِ نماز پرِ، یِم تہِ چھِ ثواب، اتھ نماز تہِ چھِ آمٕتۍ الگ الگ ثواب، کہِ أمِس تہِ ہسا یی بہشتس منٛز اکھ گرٕ عطا کرنہٕ، تتھ گرس آسنس 30 گرٕ أنٛدرٕ، تتھ 30 گرن آسن 30 کمرٕ أنٛدرٕ۔ یِتھے پٲٹھۍ چھِ الگ الگ یِمن نمازن تہِ آمُت اور اتھ دعاہس تہِ آمُت۔ دس بہٕ دعا گژھو خۄدا صٲبس کُن۔ پروردگارا، سانہِ نماز کٔرۍ زِ بے ریا قبوٗل۔ پروردگارا، سٲنۍ اطاعت، سٲنۍ بندگی کٔرۍ زِ بے ریا قبوٗل۔ اسہِ دِزِ حقیٖقی روزدارو منٛز قرار، حقیٖقی نماز گزارو منٛز قرار۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔